کَران. مولانا اشرف علی تھانوی رحمتہ اللہ أمس آیہِ اَکہِ لَٹہِ سوال کَرنہٕ، دوٚپُس کیٛاہ مسلہٕ چھُ؟ آز چھِنہٕ عٲلِم بٔڑۍ وۄتھان، بٔڑۍ بٔڑۍ عٲلِم چھِنہٕ اَسہِ نظرِ گژھان، یہِ کیٛاہ وجہ چھُ؟ بَڑٕ اَصٕل جواب دیُت مےٚ، دوٚپمو بہٕ وَنو تۄہہِ اَمیُک جواب کیٛاہ چھُ. مےٚ ٲسۍ ییٚمہِ ساتہٕ کٲنٛسہِ مٲلِس چھِ بَچہِ ژور آسان، یُس تٔمِس ذہیٖن تہٕ ساروی کھۄتہٕ بہتریٖن بَچہِ چھُ آسان، سُہ چھُ سکوٗلَس کَران تٔمِس حوالہٕ. سُہ گوٚو دیُن بِسکوس، سُہ گوٚو دیُن دہلی پَبلِک سکوٗلَس پَرنٲوِن سا تُہۍ اَتہِ. پَتہٕ دوٚپُن یُس یہِ کَمزور بَچہِ چھُ آسان، یُس نہٕ پَتہٕ سکوٗلَس منٛز تہِ چَلہِ کِہیٖنۍ، تَمہِ پَتہٕ چھُ اَنان، پَتہٕ چھِ وَنان بہٕ ترٛاو یہِ کَتہِ مَدرَسَس منٛز. وۄنۍ پَرِ